نو حبیٖبہٕ، آز وٲتی مےٚ ژےٚ 8 دۄہ وَنان، مےٚ دِ تو رۄپیَس 500، بہٕ ہا وَنہٕ سُہ مخمٔلیوٗ پھٮ۪رن۔ ناو جِگرَس چھَم پارٕ گٔمٕتۍ۔ راتھ وُچھُم ییٚمِس رشیٖد نہِ نۄشہِ تہِ لٲگِتھ سُہ پوٚٹ۔ ناو سُہ آٹوٗ وول چھُ دۄہَے دَپان، نِکھا پھٮ۪رن۔ نہ بٕے کٕژہن لَگہِ۔ ووٚن أمی یَوٕ رۄپیَس 500 دِتو، تَتھ تہِ چھُے نہٕ گورنٕے۔ أمِس نۄشہِ وٕچھ، راتھٕے وٕچھمَس لٲگِتھ تَتھ فوٹوَس پٮ۪ٹھ، اوسُس سُہ مخمٔلیوٗ پھٮ۪رن لٲگِتھ۔ ناو مےٚ گٔے جِگرَس زٔدۍ۔ بہٕ چھَس دَپان، میٛانہِ خۄدایا، میٛانہِ خٲطرٕ تہِ گژھِ ہا آسُن یُتھُے پھٮ۪رن، بہٕ گٔژھٕس چھَکہٕ ترٛاوٕنۍ۔ دوٚپمَے راجو، سُلہِ گَڑِ کر کٲم اَکھ، مےٚ ژھٕن کٕنِتھ۔ مےٚ وٕچھ کُنہِ جایہِ ما یِن رۄپیہِ ژور پانٛژھ، اَتی گژھکھ پَتہٕ خۄش۔ اَکھتُے کَرٮ۪کھ شٲہی، ناے سورُے ژَلی اَتہِ دِلہٕ پٮ۪ٹھ بار۔ گۄڈٕنٮ۪تھ چھُنہٕ مےٚ تَران سَمجھی، ژٕ چھَکھ وٕچھان کٲنٛسہِ تہِ نۄشہِ اورٕ کینٛہہ پوٚٹا لٲگِتھ، کانٛہہ زَٹا لٲگِتھ، اَہَنۍ چَلوکھ چھَس بہٕ حسرتَن۔ کالہٕ پَگاہ چھَکھ ژٕ دَپان مےٚ أنِو پھٮ۪رن۔ نہ یَوَے تاوَن ژھُن مےٚ، یَوٕ اوٚن مےٚ نہ پھٮ۪رن۔ اَہَن، ژےٚ چھُے نہٕ لَگہِ خطہٕے، ژےٚ کیٛاہ ہٮ۪کَے ؤنِتھ؟ اَہَن، گژھٮ۪م نہ زوراوار۔ مےٚ چھِ لَگہِ یہِ نۄش تہِ گٔمٕژ زوراوار تہٕ چٲنۍ ٲس نہٕ کَتھٕے۔ نو یَوٕ تہِ ووٚن أمۍ ارشاد صٲبَس رۄپیَس 500 دِتو۔ اَہَن، تٔمِس تہِ چھُنہٕ گورنٕے۔ آز ووٚن أمی ژےٚ، ژےٚ لٲگۍ تِم اورٕ نٔیی پٲتھٕر وَنٕنۍ۔ اَہَن، راتھ وُچھُم اَتھ فیس بُکَس پٮ۪ٹھ، أمِس نۄشہِ وٕچھ زِ ہے کۄم پَلَو ٲسِس لٲگِتھ۔ ناو مےٚ اوس باسان اَکھ اَکھ سوٗٹ چھُس 2-2، 3-3 ساسَن رۄپیَن۔ أمۍ سُنٛد چھُے نہٕ أتھۍ یِوان۔ میٛانٮ۪ن 500 چھُے کھَسان یِہوٚے کَلہٕ پٮ۪ٹھ خوٗن زَن۔ نَے راجہِ، مےٚ کیٛازِ چھُنہٕ تَران سَمٕجھ؟ ژےٚ کیٛازِ چھے أمِس نۄشہِ ہٕنٛز ییٖژ دَگ؟ اَہَنۍ گوٚوُے کیٛاہ ژےٚ؟ أمِس بِچارِ زَن آسہِ وۄنۍ یِم پرٛٲنی پَلَو، تِمَے زَن ٲسِن لٲگۍمٕتۍ۔ ژٕ چھَکھ آسان أمِس نظر تھٲیِتھ۔ اَہَنہِ وَنان چھَکھ ارشاد صٲبَن أنِس 4-4، 5-5 ساسَن ہٕنٛدۍ سوٗٹ۔ نَے سۄے بُچھور، تٔمے یَوٕ مے نِش رۄپیَس 200 نی، دوٚپُن، مےٚ حظ چھُ ڈیڈی گژھُن اوٗرۍ۔ نَے سُہ کَپٲرۍ اَنہِ ہا 4-4 ساسَن ہٕنٛدۍ سوٗٹ؟ نو حبیب، وۄنۍ ووٚن اَمی، دوٚپ اَمی، وۄنۍ دِ یِمن چندن نظرا، وۄنۍ وٕچھ تہٕ اگرے نیرِ رۄپیَس 500-600۔ ناو دوٚپمی نہ، اَسہِ اوس یَوٕ ییٚتہِ زنانو ژورو پانٛژو مشورٕ کوٚرمُت، دَپان أسۍ ڈٮ۪نٛگ گژھو سرٛان کرنہِ۔ اہن، بہٕ چھَس دَپان وۄنۍ گژھِ تور آسُن اَصٕل پہن پٔٹۍ رژھا لٲگِتھ، اَتی گٔژھٕس چھکہٕ ہِش ترٛاوٕنۍ۔ بیٚیہِ نہ اوسُم کُنہِ کیُتھ۔ اہن، ژٕ تہِ چھُکھ پَتہٕ اورٕ لاگان تِم نخرٕ کَرٕنۍ۔ وۄنۍ ووٚن اَمی رۄپیَس 500 دِ، اَتی گژھٕ ہا بہٕ یِہوٚے اَصٕل ہِش۔ نہ رُبی، مےٚ کیٛازِ چھُنہٕ فِکرِ تَران، ژےٚ کیٛازِ چھُنہٕ آسان یہِ ارشاد صٲب پریشان کوٚرمُت؟ ہاے، آے، مےٚ کیٛازِ چھُنہٕ یوٗت سمجھ تران؟ ژےٚ اوسُتھ أمِس یَوٕ تیوٗت سُژٕ کھولمُت، مےٚ اَن سوٗٹ، مےٚ اَن سوٗٹ۔ راتھ وُچھ مےٚ تَتھ فیس بُکَس پٮ۪ٹھ، ژےٚ ٲسِتھ 4-4، 5-5 ساسَن ہٕنٛدۍ سوٗٹ تھٲمٕتۍ لٲگِتھ۔ آے، ییٚتہِ چھُنہٕ مےٚ سِنِس کِس رۄپیہِ 10 آسان، ژٕ چھَکھ آسان تِم سوٗٹ لٲگِتھ، تِم سوٗٹ لٲگِتھ۔ آے، مےٚ گٔے کالہٕ جِگرَس کھنٛجہِ۔ مےٚ دوٚپ أمِس حبیٖبَس تہِ دوٚپ أمۍ، اَہَن، أمِس نۄشہِ وٕچھ کٕم سوٗٹ چھِ آسان لٲگِتھ۔ مٔمی جی، مےٚ ٲس نہٕ تۄہہِ پٮ۪ٹھ یہِ اُمید، تۄہہِ چھُو بۄن کُنُے آسان ژۄن کُن نظر تھٲیِتھ۔ ویسے تہٕ مےٚ اوس نہٕ کانٛہہ شوق یِم پَلو اَننٕکۍ کینٛہہ۔ مےٚ ٲس راتھ یہِ ایپلِکیشن وٕچھمٕژ، مےٚ دوٚپ بہٕ کَرٕ حالَس فوٹوَس ایڈِٹ پنٛنِس أتھۍ پٮ۪ٹھ۔ مےٚ گوٚو وۄنۍ شوق بہٕ لاگہٕ پَلو۔ ویسے مٔمی جی، تِم ٲسۍ مےٚ تِم ارمان ترٛٲومٕتۍ کہِ تُہۍ أنِو نہ مےٚ ییٚتہِ پَلو، پنٛنہِ فِکرِ أنِو، پنٛنہِ فِکرِ أنِو کانٛہہ سوٗٹ ییٚتہِ۔ تِم ٲسۍ مےٚ ارمان لَگہِ ترٛٲومٕتۍ۔ تۄہہِ گژھِوٕ پانَس صحت آسُن، تۄہہِ گژھِوٕ پانَس آسٕنۍ گۄڈٕ مخمٔلۍ پھٮ۪رَن تہٕ گۄڈٕ پٲزدار پھٮ۪رَن۔